اورٕ آو پُلسہٕ وول، لوٗکھ لٔگۍ ژَلنہِ، بہٕ گٔیَس تٔمِس سۭتۍ اَندَر چھَلنہِ، سُہ تُل گَٹہٕ نیوٗر، بہٕ تُلَے کھوکھَے، اَز آو موقعے کَتھ کَرنَس۔ یہِ کٔرِو حظ بنٛدٕے، یہِ کٔرِو، یہِ ژھٕنِوُن کِلٕے کٔرِتھ۔ اَسمَے تارَکھ، یِمَن نَے پِلنٕے، مےٚ نَے مون دِل نَے پیار کَرُن۔ بڑا حرامی ہو بیٹا۔ خۄدایا دوٗر کر أکسٕے مِنٹَس، یارٕ چھُم شٲرٹ پینٹَس منٛز۔ اے، یہِ کُسٕے چھُ یہِ؟ بِلے، اے، یہِ کُسٕے چھُ یہِ؟ دَس بہٕ ما کران یی، ساجنَس کران تی، وَلہ راجا کَتھا وَنان، أسۍ حظ چھِ وۄنۍ زٕے۔ بہٕ حظ چھُس دَپان، با خۄدا واتہٕ ہا بہٕ وُنۍ۔ لرِ پھِرٕنۍ دیاوان بہٕ یہِ۔ کھٮ۪مَے چاکلیٹ، نہ کھٮ۪مَے کیسی، لگے پردیسی بازارو۔ اس سجن کو کیا تکلیف ہے بھائی؟ کیا تکلیف ہے ان کو؟ دَس خۄدایا، اَبرٕ کر ہور کُن یور کُن، بہٕ وٕچھان یار میون کوکُن گوٚو۔ دَس برٛیک دِیِو وارٕ وارٕ، سڑک حظ زٲجِتھ، محبت حظ زول ڈِزلٕکۍ پٲٹھۍ۔ اور انہیں کوئی غلط نہ کہہ دے، ورنہ کہیں گے یہ سوسائٹی ہی بیکار ہے، سماج ہی چوتیا ہے، ہمیں جینے نہیں دیتا۔ لگیو گنس تے گنکِس میگزیٖنس، کتھو تنظیٖمس زیادٕ بنہِ۔ سمجھ رہے ہیں نا آپ؟ لیکن سن کے اچھا لگا۔ دَس بالیار لگیو ٹیٖٹھ کِس پھیرنس، نہ لگیو بہہِ بہہِ سوٗرِ ژلنس۔